سفر۔ یہِ چھُ ریڈیو شاردا 90.4 FM۔ اَسہِ چھےٚ سٮ۪ٹھاہ مسرت کہِ سٲنِس سٹوڈیوَس منٛز چھِ سانہِ کمیونٹی ہٕنٛدۍ سٮ۪ٹھاہ ہونہار نوجوان، یِم زَن پیشہٕ سۭتۍ انجینئر چھِ، مگر یِم زَن بَڑٕ پَنٕنۍ اَکھ سوشل لایف چھِ، یِم چھِ سماجَس ہر ٹایمہٕ پَنُن سمرتھن دِتھ، پَنُن ساتھ دِتھ برٛونٛہہ پَکناونَس منٛز سٮ۪ٹھاہ کوٗشِش کران۔ یِہُنٛد ناو چھُ سنجے کھیر۔ سنجے کھیر صٲب، تۄہہِ چھُ سٲنِس سٹوڈیوَس منٛز سواگت۔ نمسکار۔ بڑٕ مہراج شُکریہ، thank you ہانگلہٕ صٲب، so nice of you, sir. Sanjay کھیر صٲب، تُہۍ کٔشیٖرِ منٛز کَتھ علاقَس منٛز چھِو تُہۍ زامٕتۍ یا تُہٕنٛدۍ پیرنٹس کیٛاہ ٲسۍ، فادر کیٛاہ ٲسۍ کران؟ کٔشیٖرِ منٛز مہراج أسۍ روزان سۄتھِ پٮ۪ٹھ، بَربَشِنۍ پٲٹھۍ۔ اچھا۔ تہٕ مےٚ چھُ فادرَس ناو پیارٕ کِشن کھیر صٲب، اچھا۔ یِم ریڈیو کشمیٖرَس منٛز ٲسۍ۔ اچھا۔ تہٕ بیٚیہِ اوریجنلی ٲسۍ سٲنۍ یُس بُڈبب اوس، پنڈت جیا لال کھار، تِمن ٲسۍ برٛدر پنڈت جانکی ناتھ کھار، تِم ٲسۍ مےٚ باسان پرٛونٛژھ پٮ۪ٹھ آمٕتۍ۔ That is what they were talking about. اچھا۔ اینڈ پتہٕ مہراج ٲسۍ تِم ویری ناگ، ویری ناگ ٲسۍ کھر، most of the Khars were staying there. And finally آیہِ پتہٕ تِم مہراج آیہِ سۄتھِ پٮ۪ٹھ بَربَشُن۔ تہٕ کملا نہروٗ۔